प्यारे बच्चों, अस्सलाम वालेकुम। आपको याद होगा कि हम चौथी जमात के उर्दू का सबक मिट्टी का तेल पढ़ रहे हैं। पिछले वीडियो में हमने इस सबक का पहला हिस्सा पढ़ा है, तो आज के वीडियो में हम इस सबक का दूसरा हिस्सा पढ़ेंगे। सफाई घरों में मुझे अच्छी तरह साफ किया जाता है। پیارے بچو، تۄہہِ آسیو یاد کہِ پٔتمِس ویٖڈیوَس منٛز پوٚر اَسہِ کہِ یُس یہِ میٚژِ تیٖل چھِ، یہِ چھِ پَنٕنۍ کہانی وَنان کہِ مےٚ کِتھ کٔنۍ چھِ یِوان زٔمیٖن منٛز نٮ۪بَر کَڑنہٕ، پَتہٕ کِتھ کٔنۍ چھِ مےٚ یِوان صفٲیی کَرنہٕ تہٕ صفٲیی گَرَن تام کِتھ کٔنۍ چھِ مےٚ بَجو بَجو پایپو مٔنٛزۍ واتناوان۔ تہٕ آز پَرو أسۍ ییٚمہِ سبقُک دوٚیِم حصہٕ۔ صفائی گھروں میں مجھے اچھی طرح صاف کیا جاتا ہے، یعنی یہِ چھِ میٚژِ تیٖل وَنان پَنٕنۍ کہانی کہِ صفٲیی گَرَن منٛز چھِ مےٚ اَصٕل پٲٹھۍ یِوان صاف کرنہٕ، اَصٕل پٲٹھۍ چھِ مےٚ یِوان صفٲیی کرنہٕ۔ میرا رنگ خوب نکھر جاتا ہے، یعنی یُس یہِ میٚژِ تیٖلُک رنٛگ چھُ آسان، یہِ چھِ میٚژِ تیٖل وَنان کہِ میون رنٛگ چھُ یِوان خوٗب، یعنی پَتہٕ چمکان۔ پھر میں پٹرول کہلاتا ہوں، یعنی ییٚلہِ میون رنٛگ چمکان چھُ تہٕ پَتہٕ چھِ مےٚ وَنان پٹرول۔ جس سے تیز رفتار گاڑیاں، کارخانے اور جہاز چلتے ہیں۔ ییٚمہِ کہِ مدتہٕ سۭتۍ یِم أسۍ تیز رفتار گاڑِ چھِ وٕچھان سڑکو پٮ۪ٹھ پکان، کارخانہٕ چھِ وٕچھان چلان، بیٚیہِ یِم جہاز چھِ وٕچھان چلان، یِم چھِ سٲری اَمی پٹرول کہِ مدتہٕ سۭتۍ، اَمی پٹرول کہِ ذٔریعہٕ سۭتۍ چلان۔ جب پوری طرح میری صفائی نہیں ہو پاتی تو مجھے لوگ مٹی کا تیل ہی کہتے ہیں۔ ییٚلہِ نہٕ مےٚ پوٗرٕ پٲٹھۍ صفٲیی چھَنہٕ گژھان کِہیٖنۍ تہِ نہٕ، ییٚلہِ نہٕ بہٕ پوٗرٕ پٲٹھۍ صاف چھُس گژھان کِہیٖنۍ تہِ نہٕ، تہٕ لوٗکھ چھِ مےٚ وَنان میٚژِ تیٖل۔ تیل نکالے جانے کے بعد میرا جو مواد باقی رہ جاتا ہے وہ کافی گاڑھا ہوتا ہے۔ تیٖل نِکالنہٕ پَتہٕ یُس میون باقی مواد چھُ روزان، وہ کافی گاڑھا ہوتا ہے، سُہ چھُ واریاہ موٚٹ آسان۔ میری اس شکل کو گریس کہا جاتا ہے، یعنی یُس سُہ شکل چھِ آسان میٛٲنۍ، یعنی واریاہ موٚٹ شکل چھِ آسان، تَتھ چھِ گریٖس وَنان۔